السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ پران براعظم ایشیا کے ممالک، دارالحکومت، کرنسی اور زبانیں۔ آز چھِ أسۍ یِم برونٛٹھ کِنۍ یِمن مُلکن ہُنٛد ناو: برونائی دارالسلام، اَتہِ کیٛاہ سا چھُ بندر سری بیگون، یہِ دارالحکومت اَمیُک۔ برونائی ڈالر، یہِ چھُ اَتھ منٛز کرنسی، کرنسی چھِس برونائی ڈالر، تہٕ زبان چھِ اَتہِ ملاوی تہٕ بیٚیہِ چیٖنی۔ یِتھَے کٔنۍ چھُ یہِ بنگلہ دیش۔ بنگلہ دیشَس چھُ دارالحکومت ڈھاکہ تہٕ ٹِکا چھِ اَتہِ کرنسی تہٕ بنگالی چھِ اَتہِ جناب زبان۔ یِتھَے کٔنۍ کیٛاہ سا چھُ پَتہٕ اَسہِ بھارت۔ بھارتَس منٛز چھُ نئی دہلی اَسہِ دارالحکومت تہٕ رُپیہ چھُ اَسہِ چلان ییٚتہِ بھارت ہِندوستانَس منٛز، تہٕ ہِندی تہٕ اُردو چھُ اَتہِ ییٚتہِ زبان، چھا کِنہٕ نہ؟ ہاں؟ یِتھَے کٔنۍ چھُ پَتہٕ بھوٗٹان مُلُک، تہٕ اَتھ منٛز کیٛاہ سا چھُ تھمپو دارالحکومت اَتھ، تہٕ گوترم چھُ اَتہِ کرنسی، تہٕ ڈونگا چھُ اَتہِ زبان۔ اَمہِ پَتہٕ کیٛاہ سا چھُ پاکِستان۔ پاکِستانَس چھُ اسلام آباد دارالحکومت، رُپَے چھِ اَتہِ تہِ چلان، یِتھ کٔنۍ اَسہِ چھِ ییٚتہِ رۄپَے، تِتھ کٔنۍ چھِ تِمَن تہِ رۄپَے، تہٕ زبان چھِ اَتہِ اُردو۔ رۄپَے گٔے۔ تاجکِستان تھور، اَتہِ کیٛاہ سا چھُ دُشنبہ، تہٕ رۄپیہِ گٔے اَتھ یہِ ہا یہِ دارالحکومت، تہٕ تاجِک تہٕ روبل چھُ سُہ کرنسی، ہاں، تہٕ تاجِک چھِ اَتہِ زبان تہِ۔ تہٕ رۄپیہِ گٔے۔ یِتھَے کٔنۍ چھُ تائیوان۔ تائیوانَس کیٛاہ سا چھُ تاپے دارالحکومت، تہٕ نِو تائیوانی چھُ اَتہِ ڈالر، نِو تائیوانی ڈالر، یہِ چھِ اَتہِ کرنسی، تہٕ چیٖنی تہٕ جاپانی بیٚیہِ انگریزی چھِ اَتہِ زبان، یعنی ترٛےٚ قٕسم، چیٖنی تہِ، جاپانی تہٕ انگریزی تہِ۔ یِتھَے کٔنۍ کیٛاہ سا چھُ تُرکی۔ تُرکی چھُ مُلُک تہٕ اَتھ چھُ انکرا جناب دارالحکومت تہٕ تُرک لیرا چھُس کرنسی تہٕ تُرکی چھِ اَتہِ بولان تہِ زبان۔ رۄپیہِ گٔے۔ یِتھَے کٔنۍ چھُ تُرکمانِستان۔ تُرکمانِستان، اَتھ چھُ دارالحکومت اشک آباد تہٕ منات چھِ اَتھ سِکہٕ تہٕ تُرکمانی چھِ اَتہِ زبان تہٕ روٗسی تہِ چھِ اَتہِ زبان، یعنی زٕ زبٲنۍ۔ تہٕ رۄپیہِ کَتہِ؟ تُرکِستانَس منٛز۔ یِتھَے کٔنۍ چھُ بیٛاکھ تھاے لینڈ۔ تھاے لینڈَس کیٛاہ سا چھِ دارالحکومت بینکاک تہٕ بات چھِ اَتھ سِکہٕ تہٕ تھاے یا چیٖنی چھِ اَتہِ زبان۔ یِتھَے کٔنۍ کیٛاہ سا چھُ اَسہِ جاپان۔ جاپانَس کیٛاہ سا چھُ ٹوکیو دارالحکومت تہٕ ین چھِ اَتہِ سِکہٕ تہٕ جاپٲنی چھِ اَتہِ زبان۔ تہٕ جارجیا۔ جارجیا چھُ مُلُک تہٕ اَتھ چھُ تلبسی جناب دارالحکومت تہٕ لاوی چھُس سِکہٕ تہٕ جارجین چھِ اَتہِ زبان۔ جناب، پتہٕ گوٚو جنوٗبی کوریا۔ جنوٗبی کوریاہَس چھُ مُلُک تہٕ اَتھ چھُ سیول جناب دارالحکومت تہٕ وان چھُ اَتھ سِکہٕ تہٕ کورین چھِ زبان۔ یِتھَے کٔنۍ کیٛاہ سا چھُ چیٖن، یہِ چیٖن۔ چیٖنَس کیٛاہ سا، چیٖنَس چھُ بیجِنٛگ یہِ دارالحکومت تہٕ یوٗآن چھِ اَتہِ سِکہٕ تہٕ چیٖنی چھِ اَتہِ زبان۔ آز گوٚو جناب تۄہہِ یوٗتُے تہٕ آیِندٕ وٕچھو بیٚیَن مُلکَن ہٕنٛز زبان، سِکہٕ تہٕ دارالحکومت کیٛاہ چھِ، یِم زَن براعظم ایشیا سۭتۍ مُنسلک چھِ۔ ہاں، وٕنکیٚنَس گوٚو یوٗتُے، شُکریہ۔